Subscribe our channel JK Rose Nama and press the bell icon. Yumas Allah tabaraka wa ta'ala sayyidu rabbana. Yam sa'ad diman kam musibat yuan ho os diman kam parishani yuan hers. Tam sa'ad os diman tim ma'budan batil masjid gatsa. Yiman hizdim Allah tabaraka wa ta'ala suud suud ibadat karan hers. Lat manat uzza. ود يغوث يعوق نصر صواع كان ينز عبادة أولياء ينز عبادة صالحين ينز عبادة ملك ينز عبادة أنبياء ينز عبادة زون ينز عبادة أفتاب عبادة يم تمام معبودان باطل ويسد من تمساد المشد قتان يم ساد تم كني مصيبة سندر عصام ويس بريشاني اندر عصام ويس الله تبارك وتعالى بعان فرماوا یم ساتھ تم کشتی پر سوار گسان اس ان پت اس سمندر سندر آسان ان پت اس تمن باسان کی سمندر چ لہر ڈباون اس اس گسن ات سمندر اس اندر گرگ چ تا ہلاک تم ساتھ اس تمن تم تمام معبودان باطل مشد گسان دعو اللہ مخلصین له الدین تم ساتھ اس تم صرف الله تبارك وتعالى سيوت ناد ديوان صرف الله تبارك وتعالى سزار بار كران كي يا الله يا مصيبت مزقال اس آزاد يا پریشانی مزقال اس يا لالت نجات اس واتنا و برس پر خشکی پر واتنا و اس برد كل قسم عبادت اس تم ساتھ صرف الله تعالى سيوت كران تم ساتھ اس الله تعالى سيوت پر امید تھوان کہ اللہ تعالی یوت بچائے اس ہم ہکن باقی بچیت کیا اس تکیاز تمن اس ایمان تمن اس عقید کہ اللہ تعالی یوت سون رب مشکل کشاج صرف اللہ تعالی یوت حاجت رواج صرف اللہ تعالی یوت اللہ تعالی یوت سون رب مگر ایمان معبود آنی باطرن ہنزم تیم عبادت کران اس تاتھ اس تمن صرف ز مقصد تم اس تہذ عبادت کران ام موجوب کہ یم کران اس پگہ اللہ تبارک و تعالی اس شکرش او اس تمن قبرن تمن کلن تمن صالحین ہنزن تمن جائن سجد کران اگر اس تمن او اس تمن قبرن طواف کران او اس تین خطر نظر و نیاز کران کات زبح کران مختلف قسم کی عبادت اس دین کے خاطر کرا تمن اس پنی جائے یہ گمان پنی جائے اس کی یہ خیال کہ اللہ تبارک و تعالی چھ پسند کی چیز ہن عبادت کرا یہ من تہ چھ پسند ہن سے عبادت چھ کرا یہ مگسن اس ام سے قریب اس کرو یہ ہن تقرب ہو اس یہ ساتھ ہے دنیا اس مس اک انسان کوس مہمان نوازی کرام کس ہدیہ دیوان چھ گفٹ دیوان چھ ان سی چھ امس محبت گسان امس گفٹ رٹن وے چھ محبت گسان امس مگر یمن اس پنی جا یہ خیال کہ ام سات اس مختلف قسم چھ عبادت یمن کا پروال ہن کھتر کرو یمن صالحین تو یمن انبیاء تو یمن اولیاء ہن کرو یم ہسن ام سی کوش گسان یمن کے سون محبت بات کرن یم اللہ تبارک و تعالی اس نش اس سفر اس قیامت یم کرن شفاعت نمبر زو یم اس یمن وسیل زانان یم اس ونان کی یم کرن اس اللہ تبارک و تعالی اس قریب یم کرن اس اللہ تعالی اس قریب یم ای زو مقصد روش کی یم اس یمن معبودان باطن اس عبادت کرن مگر یمن اس پتا کی سون خالق مالک تمام کامل اس تدبیر کرن وہ چو صرف الله تبارك وتعالى سنتات مباركة صرف الله تعالى الله تعالى سوره هيكنا اس بيتك مصيبة ومسجدت پریشانی ومسجدت او الله تعالى بعد فرماوا يم ساعد الله تعالى مطمن تا کشتی مستمن نجات اوز دیوان تا سمندر اس مستمن نجات اوز دیوان يم ساعد تم برس پر کسان اوز اذا هم يشركون ام پتشتن بیدا کانی شرکا ام پتہ بے عبادت اس اندر شرک کرا او شیخ الاسلام محمد بن عبد الوهاب رحمۃ اللہ علیہ بیان فرماوا
پنہ کتاب کش وچھ حادث اندر فرماوان کہ سو شخص یس اسلام کو دعوی چھ کران لا الہ الا اللہ چھ پران مگر یہ چھنہ امک تقاضہ پور کران امک مانا چھنہ مس پئی کہ لا الہ الا اللہ گو کیا یہ چھ ونان کہ اللہ تعالیٰ اس ورے چھنہ کان تہ معبود برحق پریت کن قسم عبادت چھ صرف اللہ تبارک و تعالیٰ سن یس کر یہ امک اقرار کران یہ کلمہ پران مگر ام باوجود چھ پتہ صالحین ہن عبادت کران تم سن قبرن طواف کران تمن منگان تمن رود منگان سبحان اللہ سبحان اللہ جو یہ کیسا کیا کال برونٹ یم سات اس وچھان چھ پتمن کہن ایامن اندر یم سات لگاتار اکس دون دون رود لاگیون بے گئے سیلاب صورت حال تم سات آئی پت آپ ویڈیو کلپ ویڈیو کلپ آئے پتہ کہ مختلف جائے پہ گانوں گاموں پہ لوگ کھسان مرد و زن اکوٹے مخدوم صوب نس تک پہاڑس آسان تمن ہیرن آسان کھسان مقصد کیا اس امہ پتہ کھسان کھسان تمس ونان کہ یہ رود کر تو بند نعوذ باللہ یعنی تمن یہ پنہ جائے خیال کہ رود تراون وول رود بند کرن وول یہ مخدوم صوب نعوذ باللہ من غضب اللہ مگر ان تم مکہ کفار اس تمن اس یقین کہ رود تراون وول رود بند کرن وول چھ صرف اللہ تعالی بے نکا اوے چھ شیخ الاسلام بیان فرماوا سو مسلمان سو لا الہ الا اللہ پرن وول مسلم لا الہ الا اللہ معنی پتا چھو تمس اندر چھن کار دکھور کار کار چون تمس اندر تمس ان کتا ساچ تیم بہ در یمن انکو مانا تو تی پتا روش مدر اس کوئی در تمن اس انکو مانا پتا اوان امسات رسول صلی اللہ علیہ وسلم انت من دعوت دیت امسات رسول صلی اللہ علیہ وسلم انت من وانا آو یا ایوہ المدثر قم فاندر اے مدثر صلی اللہ علیہ وسلم وجو کود کھوسنا مخلوق رسول صلی اللہ علیہ وسلم چھ صفا پہاڑی پہ کھسا صفا پہاڑی پہ کھسنے پر چھ لوکن جمع کران تمن نات دیوان کہ میوار بلاون یم سات تم بلاون چھ یوان تم سات اس عربس اندر یہ مشہور معروف یم سات کہ شخص اس کا خاص کا تھا سان وان ان پت اس کو پہاڑس پہ کھسا ایک صفا پہاڑی پہ ان پت اس لوکن جمع کران نات دیوان انا النظیر العریان مگر تم سات کیا وہ ساسان یو سی کوز داون وہ راسان کا کات کرن وہ نو ساسان یو اس پانن پارو گڑی تو لوکن بلاوان مگر رسول صلی اللہ علیہ وسلم بین عریان تم او کر لوک جمع ان پا تم سات لوک جمع گئی تم سات دیس وقت دعوت یا قوم قولوا لا الہ الا اللہ تفلحو ایمان قوما ولو تو لا الہ الا اللہ تو اگسی وقامیاب یم سات تمن یہ ون آو تمن اس پتہ کہ ام کلموک معنا چکیا اوید تمو جواب اجعل الالہ الہ واحد ان هذا لشیء عجاب کیا یہ چھا اس ونان کہ ایمن از معبودان معبودن از انتو عبادت کران چو لا تمنات عزا ایمن کلن کتن از عبادت صالحین از عبادت یہ چاہے سوانان کی من تماما ہز عبادت گئی کینسل یہ من ہز عبادت چھن کر صرف چاہے جس اللہ تعالیٰ سنسل یہ چھ عبادت کر انہا تعالی شیئ انہجا یہ چھ عجیب کتا بنا یہ چھ عجیب معاملہ یہ کس کتا چھوئی کران محمد رسول اللہ صلی اللہ علیہ وسلم یعنی تی من اس ام کلم معنا پتا یہ کیا چاہے سنش یسان اوے جو تیمو یہ جواب بلکہ بہاق جواب دو تیمو ما سمعنا بهذا في المله الاخره يبيت دعوت اهل الايمان جو يا هسا غوز نعس بد مش قومس اندر تكني بدن قوم يسعى يمن كل باغم بروسا من سوس تم تجنا امي دعوت الايمان تجاز ام بروت اس كريستيان كريستيان اس نصارى اس عيسى عليه الصلاه والسلام وسام تم كل سوس مگر یہ صرف اللہ تعالیٰ سن عبادت دی اس کو تک اندر عیسیٰ علیہ الصلوۃ والسلام اس پر ایمان یہ مسلمان اس تم اس ختم کا مجھ میں
وۄنۍ ٲسۍ تِم یِم ٹرنٹی ہِنٛدۍ قٲیِل ٲسۍ، یِم تخلیٖصہِ قٲیِل ٲسۍ، یِم وَنان ٲسۍ کہِ عبادت چھِ ترٛٮ۪ن ہِنٛز کَرٕنۍ، نَصارا کرٛسچَن تِم ٲسۍ وَنان ترٛٮ۪ن ہِنٛز چھِ عبادت کَرٕنۍ، اَکھ گوٚو اللہ، بیٛاکھ گوٚو جبریٖل، بیٛاکھ گوٚو عیسیٰ۔ پانہٕ ؤنۍ تہِ اوس تِمن اِختِلاف، بیٛاکھ اکھ جماعت ٲسۍ تِمن منٛز وَنان اکھ گوٚو اللہ، بیٛاکھ گٔے مریم تہٕ بیٛاکھ گوٚو عیسیٰ علیہ الصلوۃ والسلام۔ اَوے ووٚن یِمو کہِ ما سمعنا بهذا فی الملت الاخرہ، اَسہِ ہے پٔتمِس قومَس منٛز تہِ بوٗز نہٕ کِہینۍ، تِم تہِ چھِ وَنان کَم سے کَم چھِ یِمن ترٛٮ۪ن ہِنٛز عبادت کَرٕنۍ، مگر یہِ کیاہ دعوت اَسہِ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ اَسہِ وَنان کہِ صرف أکِس اللہ تعالیٰ سٕنٛزٕے یٲژ عبادت چھِ کَرٕنۍ۔ مگر وٕکینُک سُہ شخص، وٕکینُک سُہ شخص یُس یہِ کلمہ توحید پَرن وول چھُ، اَمہِ پَتہٕ چھُ وَنان اشہد ان لا الہ الا اللہ، اللہ تعالیٰ ہَس وَرٲے چھَنہٕ کٲنٛسہِ ہِنٛز عبادت کَرٕنۍ، معبوٗد برحق چھُ صرف اللہ تعالیٰ، مگر عملو سۭتۍ چھِنہٕ دِوان ثٲبِت کٔرِتھ، صرف چھِ یہِ زَو سۭتی یوت وَنان۔ عملن منٛز چھُ أمِس دِلَس پٮ۪ٹھ اعتماد آسان قبرِ وٲلِس پٮ۪ٹھ، صالحیٖنن پٮ۪ٹھ چھُس اعتماد تہٕ بروسہٕ آسان، یِمے کَرن سٲنۍ مُشکِل دوٗر، نعوذ باللہ، یِمے چھِ سٲنۍ حاجت روا، نعوذ باللہ، یِمے کَرن اولاد عطا تہٕ یِمے ترٛاوَن روٗد، نعوذ باللہ۔ اَمہِ پَتہٕ چھُس اعتماد آسان عملو سۭتۍ چھُ ثٲبِت دِوان کٔرِتھ یِہنٛزن قبرن ہِنٛز طواف کران یۄس عبادت چھِ، یِہنٛدِ قبرِ سجدٕ کران یۄس عبادت چھِ، یِہنٛدِ قبرِ خٲطرٕ نظر و نیاز کران، مُختٔلِف چیٖز، دُہر، روٹ، کَہوٕ وغیرہ یِہنٛدِ قبرِ خٲطرٕ، یِمن خۄش کرنہٕ خٲطرٕ اور کڑان، پَنُن مال دِوان، أمِس منٛز چھا خٲر أمِس شخصس اندر ییٚمِس نہٕ اَمہِ کلمہِ توحیٖدُک معنی پتہ چھُ کہِ اللہ تعالیٰ کیاہ چھُ اَسہِ نِش یَژھان، رسول صلی اللہ علیہ وسلم کَمِچ دعوت دِژ۔ بیٛاکھ اکھ جماعت یِم وَنان چھِ کلمہِ توحیٖد، مگر تِمن چھَنہٕ اَمِچ معنی پتہ، تِم چھِ وَنان اَمیُک معنی ہسا گوٚو لا وجوٗدا الا اللہ، اللہ تبارک و تعالیٰ اَس وَرٲے چھُنہٕ کانٛہہ تہِ وجوٗد، یہِ کینٛژا تہِ وجوٗد چھُ سُہ چھُ اللہ تعالیٰ۔ نعوذ باللہ من غضب اللہ، تِہُنٛد وَننُک مقصد چھُ تیٚلہِ کہِ یہِ کینٛژا یہِ چیٖز چھُ یَتھ منٛز تہِ چھُ، یہِ تہِ چھُ اللہ تعالیٰ، یہِ تہِ چھُ اللہ تعالیٰ، یہِ مسجِد چھُ اللہ تعالیٰ، یہِ سورُے یہِ کینٛژا وجوٗد چھُ سُہ چھُ اللہ تعالیٰ۔ حالانکہِ یِژھ کَتھ چھِنہٕ کٲفِر تہِ وَنان، تِکیازِ کٲفِر یِمن پۄترن ہِنٛز عبادت چھِ کران، تِم چھِنہٕ پرٛٮ۪تھ کُنہِ کَنہِ ہِنٛز عبادت کران، تِمو چھےٚ کینٛہہ خاص کَنہِ مُقرر کٔرمٕژ یِم تِم عبادت چھِ کران، مگر یہِ وَنن وول لا وجوٗدا الا اللہ، لا الہ الا اللہ معنا چھُ یی کہِ اللہ تعالیٰ ہَس وَرٲے چھُنہٕ کانٛہہ تہِ وجوٗد، یہِ کینٛژا تہِ تُہۍ چھُ تہِ چھُ موٗجوٗدٕے، اس لیے تُہۍ کٔرۍ تو کُلِس سجدٕ، سُہ گوٚو تَمیُک معنا اللہ تعالیٰ سٕے کوٚرُکھ سجدٕ۔